بسم اللہ الرحمن الرحیم۔ یُس أزیُک درس چھُ، یہِ چھُ الابدال۔ ابدال چھِ أسۍ وٕچھان کہِ حرف چھُ بدلاوُن بیٚکہِ حرفہٕ سۭتۍ۔ چوٗنٛکہِ وٕنکیٚنَس چھُ یہِ سیوٚد پیور ابدال، تِکیٛازِ کہِ یُس زَن حرف بدلان چھُ، سُہ چھُ صحیح حرف، حرفِ علت چھُنہٕ کینٛہہ۔ یِتھَے پٲٹھۍ یُس حرف تَتھ جایہِ یِوان چھُ، سُہ تہِ چھُ صحیح حرف، گوٚو اس لیے چھُ یہِ وٕنکیٚنَس پوٗرٕ ابدال۔ أسۍ چھِ وٕچھان، یُس یہِ ابدال چھِ، اَتھ منٛز وٕچھِو تُہۍ یِتھ پٲٹھۍ۔ اگر أسۍ یہِ گۄڈٕنیُک طایفہٕ نِمون، اَتھ منٛز چھِ أسۍ ترٛےٚ فعل وٕچھان، دعا، ذکر، زحم۔ دعا، اس نے بلایا، ذکر، اس نے یاد کیا یا ذکر کیا، زحم، اس نے رکاوٹ ڈالی، زحم۔ زحم گوٚو اس نے رکاوٹ ڈالی، یعنی بھیڑ یعنی پیدا کی، سُے گوٚو رکاوٹ ڈالی۔ اگر تُہۍ وٕچھان چھِو، یِم چھِ ثلاثی فعل، دعا، ترٛےٚ حرفی فعل چھِ یہِ۔ بیٚیہِ ذکر تہِ چھِ ثلاثی فعل، ترٛےٚ حرفی، زحم تہِ چھِ ترٛےٚ حرفی فعل۔ مگر ییٚتٮ۪ن چھِو تُہۍ وٕچھان اَکھ خاص چیٖز، کیٛاہ؟ یُس یہِ دعا یا ذکر یا زحم، یِم ترٛےٚ فعل یِم زَن ثلاثی چھِ، یِم چھِ وٕچھان أسۍ گٔمٕتۍ شروٗع یا دالہٕ سۭتۍ، یا ذالہٕ سۭتۍ، یا زا سۭتۍ، یِم ترٛےٚ حرف۔ گوٚو ثلاثی فعل، مگر گوٚمُت چھُ شروٗع کَمہِ سۭتۍ؟ دالہٕ سۭتۍ، ذال تہٕ زا۔ اگر یِتھِس ثلاثی فعلس أسۍ بناوو افتعل وزنس پٮ۪ٹھ مزید فعل، ثلاثی مزید بناوو، مگر کتھ وزنس پٮ۪ٹھ؟ افتعل۔ وٕچھتو تُہۍ، اگر مثلاً مثال کے طور پر أسۍ ٲسۍ جمع، جمع ییٚلہِ أسۍ رلاوو وزن کتھ پٮ۪ٹھ چھُ؟ فعل۔ ٹھیٖک۔ اگر أسۍ پتہٕ مزید امیُک بناوان چھِ اجتمع، اتھ منٛز کیٛاہ چھُ؟ ہمزہ تہٕ تا اَسہِ کوٚرمُت۔ گوٚو تیٚلہِ چھِ یہِ جیٖم چھِ فا چہِ جایہِ، میٖم چھِ عین چہِ جایہِ، عین چھِ لام چہِ جایہِ۔ گوٚو اگر أسۍ افتعل وزن بناوو، افتعل، رلٲیتو تُہۍ، اجتمع، یعنی چھُ وٕچھمُت اَسہِ افتعل وزنس پٮ۪ٹھ بناوُن یَتھ مزید اجتمع۔ ترٛٲیتو، یہِ دِژ اَسہِ مثال اَتٮ۪ن۔ یِتھَے پٲٹھۍ اگر أسۍ افتعل وزنس پٮ۪ٹھ یِمن ثلاثی فعلن بناوو، افتعل وزنس پٮ۪ٹھ مزید فعل، یِمن ہُنٛد شروٗع حرف چھُ دال، ذال تہٕ زا۔ وٕچھتو تُہۍ بناوو۔ اگر أسۍ بناوو افتعل وزنس پٮ۪ٹھ، تیٚلہِ بنہِ دعا یُس چھُ، اتھ بنہِ ادتعا۔ افتعل وزن، ادتعا۔ مگر ییٚتٮ۪ن وٕچھان چھِ أسۍ، یُس یہِ تا اوس افتعلس منٛز، یہِ کیتٮ۪ن؟ یُس یہِ تا چھُ افتعلس منٛز، مگر کمہِ ساتہٕ؟ یِمن ترٛٮ۪ن فعلن منٛز، یِمن زن گۄڈٕنیُک حرف چھُ دال، ذال تہٕ زا۔ افتعل ییٚلہِ أسۍ بناوان چھِ وزن، یہِ بنہِ ہے ادتعا، یہِ بنہِ ہے ازتکر، یہِ بنہِ ہے ازتحم۔ ٹھیٖک؟ مگر أسۍ چھِ وٕچھان، یُس یہِ تا چھُ ییٚمہِ ساتہٕ، یہِ چھُ آمُت پلٹاونہٕ دالہٕ سۭتۍ۔ گوٚو، ادتعا بجایہِ بناو ادعا، پتہٕ چھِ چوٗنٛکہِ دال چھِ دۄنوَے، گۄڈٕنِکِس چھِ جزم، دوٚیمِس چھِ فتحہ، سُہ آو پتہٕ یِتھ پٲٹھۍ اَننہٕ تشدیٖد سۭتۍ۔ ادعا، اس نے دعویٰ کیا۔ گوٚو، تیٚلہِ وَنہٕ بہٕ یَتھ دعاہَس منٛز یُس زَن افتعلُک یہِ تا اوس، یہِ آو بدلاونہٕ کَمہِ سۭتۍ؟ دالہٕ سۭتۍ۔ پَکو ذکرَس منٛز، یہِ بَنیٛاے افتعل وزن ازتکر، مگر ییٚتہِ بَنیٛاو پَتہٕ ازدکر۔ گوٚو، ییٚمہِ ساتہٕ ازدکر بَنیٛاو، تیٚلہِ چھُ یہِ تا پَلٹو اَسہِ کَمہِ سۭتۍ؟ دالہٕ سۭتۍ۔ پٔکۍتو بیٛاکھ زحم، اَتھ بَنہِ ہے افتعل وزنَس پٮ۪ٹھ ازتحم، مگر أسۍ چھِ بدلاوان یہِ تا دالہٕ سۭتۍ، بَنہِ ازدحم۔ وہ بھیڑ والا ہوا۔ پتہٕ چھِنہٕ یہِ صرف أتھۍ فعلسٕے منٛز یوت روزان کینٛہہ، یہِ چھُ روزان اَمہِ کِس مصدرس منٛز تہِ۔ مثلاً، ادعا، ادعاء۔ یِتھَے پٲٹھۍ بَنہِ یہِ ازدکر ازدکار، ازدحم ازدحام۔ گوٚو، یہِ چھُ تَتھ منٛز تہِ یہِ دال روزان، پَتہٕ یہِ تا چھُنہٕ روزان کینٛہہ، تِکیٛازِ افتعالُن گوٚژھ بَنُن مصدر، مگر أسۍ چھِ وٕچھان ییٚتہِ کیٛاہ بَنیو؟ ازدحامُن، ییٚتہِ بَنیو دال۔ یِتھَے پٲٹھۍ اگر أسۍ بَناوو یِتھَے پٲٹھۍ مزدحمُن، اسم الفاعل، یعنی مشتقاتَن منٛز، مصدرَس منٛز، سٲرسٕے منٛز چھِ یہِ پَتہٕ یہِ دال روزان، یہِ چھُنہٕ تا روزان کینٛہہ۔ گوٚو، تیٚلہِ وَنہٕ بہٕ وۄنۍ یِمَن ترٛٮ۪ن فعلَن مُتعلِق یِتھ پٲٹھۍ۔ یُس تہِ ثلاثی فعل چھُ، یُس دالہٕ سۭتۍ گژھِ شروٗع، ذالہٕ سۭتۍ گژھِ شروٗع، زا سۭتۍ گژھِ شروٗع، مگر تَتھ بَناوو أسۍ افتعل وزنَس پٮ۪ٹھ فعل مزید۔ تَتھ منٛز یُس افتعلُک تا چھِ، سُہ چھُ دالہٕ سۭتۍ یِوان بدلان۔ روٗد اَسہِ اَتٮ۪ن یہِ اَکھ قانوٗن اَتٮ۪ن پَتہ۔ گوٚو اَکھ۔ اَمہِ پَتہٕ وٕچھان چھِ أسۍ دوٚیِم صوٗرت۔ یہِ تھٲوِو تُہۍ، یہِ چھُ سیٖریَلی تہِ یاد۔ دال، ذال تہٕ زا۔ را چھُنہٕ کینٛہہ۔ دال، ذال تہٕ زا۔ سیٖریَلی چھِ تھاوُن یاد۔ وٕچھتو تُہۍ، اَمہِ پَتہٕ نِمو أسۍ بیٛاکھ صوٗرت۔ یہِ چھِ صحب، اس نے صحبت اختیار کی۔ ضرب، اس نے مارا۔ طلع، وہ طلوع ہوا۔ ظلم، اس نے ظلم کیا۔ ٹھیٖک؟ اگر تُہۍ سٔنِو ییٚتٮ۪ن، یِم چھِ ثلاثی فعل، یِم تہِ ترٛےٚ حرفی فعل چھِ یِم تہِ۔ مگر گۄڈٕنیُک یُس حرف یِمن چھُ، صاد، ضاد، طا، ظا، لٲنے۔ صاد، ضاد، طا، ظا۔ ییٚمہِ ساتہٕ اَتھ تہِ أسۍ افتعل وزنَس پٮ۪ٹھ مزید فعل بَناوُن چھُ، سُہ بَنہِ ہے تیٚلہِ اصطحب، اصطحب۔ مگر تُہۍ سٔنِو ییٚتہِ کَتھ یہِ کہِ یُس یہِ افتعل وزنُک یہِ تا چھِ، یِتھَے پٲٹھۍ اضطرب یہِ تا چھِ، ییٚتٮ۪ن تہِ اطلع یہِ تا، اظطلم یہِ تا۔ گوٚو، یہِ چھِ وٕچھان أسۍ، یہِ چھِ کَمیُک تا چھِ اَصلی؟ یہِ چھِ افتعل، یُس أسۍ افتعل وزن بَناوُن چھُ۔ تَتھ منٛز چھِ أسۍ ہمزہ تہٕ بیٚیہِ تا مزید کران، أکہِ یہِ تا چھِ أسۍ ییٚمِچ کَتھ کران۔ یہِ تا چھُ وٕچھان یِمَن سارنٕے منٛز آمُت بدلاونہٕ کَمہِ سۭتۍ؟ طا سۭتۍ۔ یہِ چھُ طا سۭتۍ آمُت بدلاونہٕ۔ وٕچھتو، تَوَے بَنیو اصطحب پٮ۪ٹھ بَنیو اصطحب۔ وہ ساتھ رہا۔ یِتھَے پٲٹھۍ اضطرب پٮ۪ٹھ بَنیو اضطرب۔ وہ اضطراب میں پڑا یا وہ حرکت میں آیا۔ تَوَے چھُ وَنان أمِس شخص چھُ اضطراب، بے چینی، حرکتَس منٛز چھُ۔ یِتھَے پٲٹھۍ یہِ بَنہِ ہے اطلع، یَتھ ییٚلہِ بیٛاکھ طا بَنہِ، سُہ طا اَژِ یَتھ طاہَس منٛز، بَنہِ اطلع، وہ مطلع ہوا۔ پَتہٕ چھِ یِتھَے پٲٹھۍ، یہِ اوس اظطلم، یہِ بَنیو اضطلم۔ گوٚو، تَران چھِ فِکرِ تیٚلہِ، وۄنۍ اَسہِ یِتھ پٲٹھۍ وۄنۍ کَتھ، زٕ کَتھ وَنہِ اَسہِ یَتھ منٛز۔ یَتھ منٛز ووٚن اَسہِ، ییٚلہِ ہسا ثلاثی فعل آسہِ، مگر سُہ آسہِ شروٗع گوٚمُت دالہٕ سۭتۍ یا ذالہٕ سۭتۍ یا زا سۭتۍ، افتعل وزنَس پٮ۪ٹھ چھُ یَژھان أسۍ بَناوُن تَمیُک کیٛاہ؟ مزید فعل۔ تَتھ منٛز یُس افتعلُک تا چھُ، سُہ چھُ بدلان دالہٕ سۭتۍ۔ ٹھیٖک؟ یُس پَتہٕ یورٕ وٕچھان چھُ یِم فعل، یِم چھِ ژور قٕسم فعل، یِم تہِ چھِ ثلاثی، اَتھ منٛز چھُ مگر گوٚمُت شروٗع فعل صادٕ سۭتۍ، ضادٕ سۭتۍ، طا سۭتۍ تہٕ ظا سۭتۍ۔ صاد، ضاد، طا، ظا، لٲنے۔ اَتھ منٛز یُس افتعل وزن أسۍ یَژھان چھِ بَناوُن، اَتھ منٛز چھِ یہِ تا پَلٹان، ہُتہِ اوس تا پَلٹان کَمہِ سۭتۍ؟ دالہٕ سۭتۍ۔ ییٚتہِ چھِ تا پَلٹان کَمہِ سۭتۍ؟ طا سۭتۍ۔ طا سۭتۍ۔ اَتٮ۪ن وٕچھان چھِ أسۍ، صحیح حرف اوس اَتٮ۪ن تا، تا بدلیو دالہٕ سۭتۍ، گوٚو یہِ چھُ ابدال۔ ییٚتٮ۪ن اوس تا، یہِ بدلیو طا سۭتۍ، اَتہِ تہِ چھُ ابدال۔ وٕچھتو تُہۍ وۄنۍ اَتٮ۪ن۔ الابدال، الامثلۃ، دعا، ذکر، زحم۔ ادعا، پتہٕ بنہِ اَتھ اذتکر، اذتحم، پتہٕ بنووُن ادعا، اذذکر، اذدحم۔ یِتھ پٲٹھۍ أسۍ بنوو۔ پتہٕ چھِ بیٛاکھ صحب، یِتھے پٲٹھۍ پتہٕ چھِ اصطحب، پتہٕ بنیٛا اصطحب۔ ضرب، اضطرب، اضطرب۔ یِتھے پٲٹھۍ پتہٕ بنہِ طلع، اطلع، اطلع، اطلع۔ اَمہِ پتہٕ چھُ وَنان ظلم، اظطلم، اظطلم۔ بنیٛاو یہِ۔ وٕچھتو تُہۍ وۄنۍ البحث۔ بحث چھُ تلاش۔ دَپان بقسم ہمزہ، یُس گۄڈٕنیُک قسم چھُ، تَتھ منٛز وٕچھان چھِ أسۍ افعال ثلاثیۃ، ثلاثی فعل ہیں، مبدوءۃ بدال او ذال او زای، شروع ہوئے ہیں دال سے یا ذال سے یا زا سے۔ وفی قسم با، اور با قسم میں، دوٚیمِس قسمس منٛز، تری الافعال نفسہا، تو دیکھے گا فعلوں کو وہی ہیں، یِمے فعل چھِ، مگر بعد بنائہا علی صیغۃ افتعل، افتعل کے صیغے پر بنانے کے بعد، یعنی یِمن منٛز چھُ بنیومُت یہِ افتعل وزنس پٮ۪ٹھ۔ ٹھیٖک، اَمہِ پتہٕ، ولکنک اذا نظرت الی الافعال بقسم جیم، اور لیکن جب تو نظر کرے گا فعلوں کی طرف جیم قسم میں، یُس پتہٕ یہِ ہیوٗ چھُ اصلی، لم تجد تاء افتعل، تو نہیں پاتا ہے افتعل کا تا، یعنی افتعلس منٛز یُس تا چھُ، سُہ چھُیی نہٕ یتھ منٛز کُنہِ، یہِ چھُ دال سے بدلیومُت۔ ورأیت مکانہا دالا، اور تو دیکھتا ہے اس کی جگہ دال۔ دپان، ومن ذلک تستطیع، اور اس سے تو استطاعت رکھتا ہے، ان تستنبط، کہ تو اخذ کرے، ان کل فعل ثلاثی، بے شک ہر ثلاثی فعل، اولہ دال او ذال او زای، جس کا پہلا ہو دال، ذال یا زا، اذا بنی علی افتعل، جب وہ بنایا جائے افتعل وزن پر، ییٚلہِ افتعل وزن بناوو، تبدل فیہ تاء افتعل دالا، بدلایا جاتا ہے اس میں افتعل کا تا، یُس افتعلُک تا چھُ کہِ دالا، دال سے۔ ٹھیٖک، یِمن منٛز چھُ بدلیومُت یہِ دال سۭتۍ۔ ومثل افتعل، اور افتعل کی طرح، مصدرہ، اس کا مصدر ہے، ومشتقاتہ، اور اس کے مشتق ہیں۔ چاہے مصدر ٲسِن، تتھ منٛز تہِ روزِ دالٕے پتہٕ، یِتھے پٲٹھۍ یُس زن امیُک مشتق آسہِ، تتھ منٛز تہِ روزِ دالٕے۔ ٹھیٖک۔ وبقسم دال، اور دال قسم میں، تِم گٔے وۄنۍ یِم، یہِ یپٲرۍ۔ افعال ثلاثیۃ، ثلاثی فعل ہیں، مبدوءۃ بصاد او ضاد او طاء او ظاء، شروع کیے گئے ہیں صاد سے یا ضاد سے یا طا سے یا ظا سے۔ وفی قسم حا، اور حا قسم میں، تری الافعال نفسہا، تو دیکھے گا فعل وہی ہیں، یعنی یِمے چھِ فعل یِم ٲسۍ، مگر بعد بنائہا علی افتعل، ان کے بنانے کے بعد افتعل صیغے پر۔ کیٛاہ یہِ بنیو افتعل۔ دپان، ولکنک حینما تنظر الی ہذہ الافعال بقسم واو، اور لیکن جس وقت تو دیکھے گا ان فعلوں کی طرف واو قسم میں، سُہ گوٚو کہِ یُس یہِ پتہٕ اینڈس بنان چھُ، لا تجد تاء افتعل، تو نہیں پاتا ہے افتعل کا تا، ییٚتہِ چھُنہٕ تا گژھان نوٗن پتہٕ کینٛہہ۔ بل تجد مکانہا طاء، بلکہ تو پاتا ہے اس کی جگہ طا، یہِ چھُ طا آمُت اَمہِ چہِ جایہِ۔ ومن ذلک تحکم، اور اس سے تو فیصلہ دیتا ہے، بان کل فعل، اس کے ساتھ تو فیصلہ دیتا ہے کہ بے شک ہر فعل، کل فعل ثلاثی، ہر ثلاثی فعل، اولہ صاد او ضاد او طاء او ظاء، جس کا پہلا ہو صاد یا ضاد یا طا یا ظا۔ اذا بنی علی افتعل، جب وہ بنایا جائے افتعل کے صیغے پر، تبدل فیہ تاء افتعل، بدلایا جاتا ہے اس میں افتعل کا تا طاء، طا سے۔ ٹھیک۔ ومثل افتعل، اور افتعل کی طرح، فی ذلک، اس میں، مصدرہ ومشتقاتہ، اس کا مصدر ہے اور اس کا مشتق ہے، تِمن تہِ گژھِ یی۔ مثلاً ییٚمیُک مصدر زن نِمو اضطرب، امیُک یی اضطراب، تتھ منٛز تہِ یی طا۔ ٹھیٖک۔ تہٕ یِتھے پٲٹھۍ وٕچھان چھِ، اگر امیُک مشتق تہِ آسہِ، مثلاً اضطرب، وہ اضطراب میں پڑا چھا، تہٕ یِتھے پٲٹھۍ مضطرب، یعنی یُس اضطرابس منٛز آسہِ۔ القواعد، قوانین۔ دپان، اذا کان اول الثلاثی دالا او ذالا او زایا، جب ہو ثلاثی فعل کا پہلا حرف دال یا ذال یا زا، وبنی علی افتعل، اور بنایا جائے وہ افتعل پر، یعنی وزن پر، تبدل تاء افتعل دالا، بدلایا جاتا ہے افتعل کا تا دال سے۔ ومثل ذلک یحصل فی مصدر افتعل، اور اسی جیسا حاصل ہوتا ہے افتعل کے مصدر میں، ومشتقاتہ، اور اس کے مشتقوں میں، یعنی اسم الفاعل، اسم المفعول، تِمن سارنٕے منٛز۔ پتہٕ چھِ بیٛاکھ قانوٗن، اذا کان اول الثلاثی صادا او ضادا او طاء او ظاء، جب ہو ثلاثی فعل کا پہلا حرف صاد یا ضاد یا طا یا ظا، وبنی علی افتعل، اور وہ بنایا جائے افتعل کے وزن پر، تبدل تاء افتعل طاء، بدلایا جاتا ہے افتعل کا تا طا سے۔ ومثل ذلک یحصل فی مصدرہ ومشتقاتہ، اور اسی جیسا حاصل ہوتا ہے اس کے مصدر میں اور اس کے مشتقوں میں۔ گوٚو، یہِ وٕچھ اَسہِ اَتٮ۪ن یہِ، یعنی اَتہِ چھِ ابدال، پوٗرٕ ابدال گژھان، تہٕ یہِ وٕچھ اَسہِ اوٚتَن یہِ کَتھ۔ یِتھ پٲٹھۍ وٕچھ اَسہِ یہِ ابدال، بیٚیہِ وٕچھ اعلال، مگر پَتہٕ یی وۄنۍ بیٛاکھ چیٖز تہِ، یُس اَمہِ برونٛٹھ چھُ، الاعلال بالتسکین۔ انشاء اللہ سُہ وٕچھو أسۍ تَتھ منٛز، یُس زَن تَتھ ٲخری سبق تَتٮ۪ن چھُ، سُہ کِتھ پٲٹھۍ چھُ آسان۔ سُہ تہِ چھُ اہم، سُہ یُس زَن اعلال بالتسکین چھِ، تہٕ تَتھ منٛز وٕچھُن چھُ انشاء اللہ سُہ کِتھ پٲٹھۍ چھُ گژھان۔